نہٕ حظ کینٛہہ۔ أسۍ حظ گوٚو پٔتمہِ 19 جوٗن 2023 پٮ۪ٹھ گوٚو اَسہِ عدالتن چکر کڑان۔ ییٚلہِ تِمو پتہٕ نِمو زمیٖندارو دۄیو، نہ، بِلکُل نہ حظ، اَسہِ نہ حظ یی نہٕ موقعے۔ نِمون کپٲرۍ حظ؟ جناب، تُہۍ تُلِو مایِک۔ نہ حظ، نہ، کِتھ پٲٹھۍ حظ تُلون؟ نِمون کپٲرۍ؟ اَسہِ ہٲیتو وَتھ۔ اگر اَسہِ ڈپارٹمنٹ دیُت، محکمہ مالن دیُت، 11 پھٹ ہسا چھُ وَتھ درٕج۔ أسۍ چھِ وٕنکیٚنَس واتان، پٔتمہِ دۄیہِ لٹہِ آے اَسہِ میت زٕ گِریٛاے اَسہِ وَتہِ منٛز۔ اَسہِ دیٖتو، اگر اَسہِ پَنُن حق چھُ، أسۍ چھِنہٕ یِمَن مِلکیتی زٔمیٖن منٛگان کینٛہہ۔ اگر اَسہِ 11 پھٹ یہِ درٕج چھِ وَتھ، یہِ چھُ دۄیو سایڈو وَتھ، بیٚیہِ چھِ یین یَتھ، اَسہِ ترٛٲیتو سُہ یَلہٕ، أسۍ چھِنہٕ یِمَن مِلکیتی زٔمیٖن منٛگان۔ پَکان پَکان کَرو کر، مہربٲنی، یہِ چھِ مےٚ، بوز حظ، بوز حظ۔ ہے جناب، تُہۍ تُلِو، مہربٲنی کٔرِتھ تُہۍ تُلِو، تُہۍ تُلِو حظ، تُہۍ۔ نااِنصاف واسہِ۔ اَسہِ سۭتۍ گوٚو واریاہ نااِنصاف سر۔ اگر تُہۍ اعلیٰ حُکامَس تام، ڈی سی میم تک، أسۍ پَکو، أسۍ پَکو۔ اگر ڈی سی میڈمہِ تام واتنٲیِو تُہۍ یہِ کَتھ، جج صٲبَس تام واتنٲیِو کَتھ، اَسہِ چھِ تحصیلدارَن صٲبَن رِٹن دیُتمُت، تٔمۍ دِتۍ یِمَن 2 دۄہ مۄہلت۔ 2 دۄہَن پَتہٕ گٔے یِم، یِم وٲتۍ کورٹَس منٛز، اوٚنُکھ سٹیٹس کو۔ ییٚلہِ کہِ یِم سٹیٹس کو پننِس زٔمیٖنَس ہٮ۪کَن کٔڑِتھ۔ أسۍ چھِ وٕنکیٚنَس مجبوٗر گٔمٕتۍ، أسۍ تُلون یِہوٚے میت، واتناوون أسۍ جج صٲبَس تَتٮ۪تھ کمرَس منٛز۔ تَتہِ پٮ۪ٹھ وٕچھو أسۍ کیٛاہ کَرو۔ أسۍ پَکناوو نہٕ میت کینٛہہ۔ سر، یہِ چھِ گژھان، اچھا، مہربٲنی، میانہِ موٗجوٗب، اگر تُہۍ ڈی سی میڈمہِ تام یہِ کَتھ واتنٲیِو، سون یہِ اِشوٗ واتنٲیِو جج صٲبَس تام، سون یہِ اِشوٗ واتنٲیِو تحصیلدار صٲبَس تام۔ اگر اَسہِ حق پَنُن چھُ، اَسہِ دیٖتَن۔ أسۍ چھِنہٕ یِمَن پَنٕنۍ مِلکیتی زٔمیٖن منٛگان کینٛہہ۔ اَسہِ چھِ 11 پھٕٹ یہِ یین تہٕ وَتھ دۄیو سایڈو درٕج۔ تُہۍ وٕچھِو وٕنکیٚنَس موقعَس پٮ۪ٹھ، یہِ چھےٚ 2.5 پھٕٹ تہِ کینٛہہ۔ کینٛہہ شر پسنٛد چھِ یِمَن استعمال کٔرِتھ وَنان، تُہۍ مہٕ ترٛٲیِو وَتھ کینٛہہ۔ ییٚلہِ اَسہِ گامَس منٛز کینٛہہ، یہِ چھِ غریٖب محلہٕ، اگر یِم یَژھن کُنہِ جایہِ، اَکھ أمیٖر اوسُد وول یہِ نفر اگر نِمون، یہِ چھُ مُلٲزِم۔ یورٕ کَنیُک نِمون، یہِ چھُ بِزنِس مین۔ یِم کَرَن، یِم ہٮ۪کَن زٔمیٖنَس 10 مرلہٕ کُنہِ ہٮ۪تھ۔ ییٚتہِ چھِ سانیو بُزرگو یِمَن ہٲنزَن بِچارٮ۪ن، یِمَن چھِ ہٲنز وَنان، یِمَن چھُ کوٚرمُت فری آف کاسٹ یہِ قبرستان۔ یِم اگر میت تُلن وٕنکیٚنس ترٛاوَن کَتٮ۪تھ؟ یہ ہمارے لیے یہ شیم کی بات ہے اس گورنمنٹ کی۔ جب مودی صاحب بڑے بڑے نعرے دیتے ہیں، وہ ایک ہندو ہے، ہم مسلمان ہیں، ہم کون سے دم دیں گے، ادھر ہم مسلم ہیں، لیکن اگر پھر ہمیں ادھر میتوں کو بھی سیٹیں لانا پڑیں گے۔ اس ٹائم آپ کی وساطت سے میں اعلیٰ حکام تک یہ زور زور سے، چیخ چیخ سے، آج ہمارے لوگوں نے وعدہ کیا ہے، ہم یہی میت ڈی سی آفس ترہگام، تحصیلدار صاحب کے پاس، جج صاحب کے پاس دوبارہ پہنچیں گے۔ اگر انہوں نے، ان زمینداروں نے غلطیاں کی ہیں، انہوں نے ہم پر بہت ظلم کیا ہے، ایک آدمی نے بھی کیس کیا، دوسرے نے کیا، الٹا چور کوٹوال کو ڈانٹے۔ اگر زمین انہوں نے کھائی ہے تو ہم نے کون سا خطا کیا؟ آج ہم آپ کی وساطت سے اعلیٰ حکام تک یہ بات پہنچانا چاہتے ہیں۔ اگر نہیں، اگلی میت جو بھی ہوگی، جس کی بھی ہوگی، یہ ہم وعدہ کرتے ہیں آپ کے ساتھ، جس کی بھی میت ہوگی، وہ میت یا ڈی سی آفس کے میم کے دروازے کے سامنے کھڑا ہونی چاہیے، یا جج صاحب کے سامنے۔